ییٚمہِ ساتہٕ ژےٚ دۄن اِنسانَن منٛز تمیٖز کَرُن آسہِ، اَکھ آسہِ نزدیٖک، اَکھ آسہِ نزدیٖک رِشتَس اَندَر، بیٛاکھ آسہِ دوٗر، بیٚیِس سۭتۍ آسہِ نہٕ کٕہٕنۍ تہِ رِشتہٕ۔ مگر ساروی کھۄتہٕ بوٚڑ رِشتہٕ چھُ دیٖنُک رِشتہٕ۔ ساروی کھۄتہٕ بوٚڑ رِشتہٕ چھُ میٲنِس نبی سُنٛد رِشتہٕ۔ أسۍ کٔرۍ ییٚتٮ۪ن أکۍ چیٖزَن جمع، سُہ گوٚو نبی صٲبٕنۍ محبتن۔ اَسہِ منٛز آسَن نہٕ سٲری پانہٕ ؤنۍ رِشتہٕ دار کینٛہہ۔ فِلحال برونٛہہ برونٛہہ کٔرِو سٲری توار۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب۔ مےٚ باسان، مسجد پاک خٲطرٕ یِمن اوٚتن چندٕ جمع کرُن یا لاگُن خٲطرٕ تِمن کرُن تیٲری، کیازِ کمپیوٗٹر پٮ۪ٹھ 9 بجے، تہٕ کیازِ اگر دیری گٔے تہٕ تامَتھ تیٚلہِ باقٕے تہِ، انشاءاللہ۔ بہٕ چھُس تمامن گُزٲرِش کران، بہٕ چھُس تمام وَسہِ کٮ۪ن روزن والٮ۪ن گُزٲرِش کران، نمازِ ہُنٛد ٹایم آو واریاہ قریب، تو لہذا جلد سے جلد أنِو عیدگاہس اندر تشریف۔ نماز کرو أسۍ کوٗشِش انشاءاللہ پننِسٕے وقتس پٮ۪ٹھ کرو ادا۔ تو لہذا چھُس بہٕ تمام دوستن گُزٲرِش کران تِم أنِو اَتھ عیدگاہس اندر تشریف۔ تہٕ أعوذ بالله من الشيطان الرجيم۔ بہٕ چھُس گُزٲرِش کران پننہِ گامہٕ کٮ۪ن دوستن، یا برونٛٹھ چھُ اَسہِ پننُے گام، رَتہِ برونٛٹھ چھُ اَسہِ پننُے گام۔ یِتھ کٔنۍ أسۍ حسبِ دستور چھُ پرٛٮ۪تھ نٮ۪ماز پتہٕ عیٖد نٮ۪مازِ دۄہ چھِ أسۍ وَنان، یَتھ مسجد شریٖفَس ہسا کٔرۍزیو مدد۔ آز وٲتۍ اَسہِ زٕ ترٛےٚ ؤری فنڈ سۄمبراونَس۔ اگر کینٛہہ یِتھَے پٲٹھۍ زیادٕ پَہن آسہِ سۄمبرِ، ہُتھ پٲٹھۍ کرو نہٕ تیٚلہِ أسۍ فنڈ کینٛہہ۔ اگر کینٛہہ کم مسجد شریٖف 500، 5000، 100، 100 کم گژھِ نہٕ کینٛہہ۔ گوٚو بنوومُت چھُ، مسلمان حسبِ دستور اَسہِ دِوان چھِ پننہِ گامٕکۍ 100۔ سُہ گوٚو نہٕ أزکِس دورس منٛز کینٛہہ۔ کیازِ ییٚلہِ نبی پاک صلی اللہ علیہ وسلم اَکہِ دۄہ ووٚن تٔمۍ، دوٚپُن، مال کٔرِو سا جمع مسجد شریٖفس۔ اَکہِ اَندٕ اوس حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، بیٚکہِ اَندٕ اوس حضرت عمر فاروق۔